بہن گٲنٹن چھُ یہِ پیوان اسہِ آبس منٛز تھاوُن تمہِ پتہٕ چھُ نفع امہِ خٲطرٕ گرینڈ کرنہٕ خٲطرٕ دگنہٕ خٲطرٕ تمہِ پتہٕ چھُ پیوان اسہِ جِنابی کرُن ڈراے دٔگِتھ کاکد چھُ پیوان گۄڈٕ اسہِ ہاف کرُن یہِ ڈراے تمہِ پتہٕ چھِ أسۍ کران کٲم أسۍ چھِ بناوان توٚملہٕ ٲٹِس رایس گِلو بوٗزِو تُہۍ یِتھ کٔنۍ یہِ چھُ پیوان اتھ سۭتۍ مِکٕس کرُن سٲنۍ یِم زن بُزرگ سٲنۍ اجداد برونٛہہ ٲسۍ کران تِم ٲسۍ بناوان کنہِ پٮ۪ٹھ یہِ رنٛگ وۄنۍ آیہِ اتھ تھوڑا سہوٗلیت وۄنۍ چھُ بازرٕ بنان یہِ مِٹیٖریل اسہِ اصل پٲٹھۍ تہٕ مگر اتھ چھُ پیوان اسہِ گرِ تہِ تھوڑا بہت محنت کرٕنۍ ادٕ چھُ گژھان یہِ ڈبہٕ بالکُل کیمِکل ویمِکل روٚستُے یہِ ہیٚکہِ کانٛہہ تہِ یوٗز کٔرِتھ پتہٕ یتھ منٛز چھُ گُلہِ لایِتھ گژھان یتھ منٛز چھُ بگل دار چھِ تتھ ونان یتھ منٛز چھِ کٲشِر کٲم گژھان شِرے پوش سبزٕ پوش ہزار یتھ منٛز چھُ شِکار گاہ بنان یتھ منٛز چھُ بنان دربار مۄغل دربار چھُ نٔو جنریشن یژھان یتھ منٛز وسُن تہِ کینٛہہ ییٚمہِ کِنۍ یہِ کار دبیو رس کٔنڈِتھ کیازِ کٲنٛسی چھنہٕ پاے سٲری چھِ بوزان ناو پیپر مٲشی بیسِکلی چھنہٕ کٲنٛسہِ پیی ٹوٗرِسٹ چھِنہٕ یور یِوان کینٛہہ اِوٕن اِنڈیَن ٹوٗرِسٹ تہِ اگرَے یِوان چھِ حالات چھِنہٕ کَچھِ آسان کینٛہہ تِم چھِ وۄتھان تہِ ژَلان تَمہِ موٗجوٗب چھُنہٕ یہِ کار زیادٕ ییٚتہِ پَکان کینٛہہ یہِ چھُ گژھان ایٚکٕسپوٹ یَتھ اوس گورمینٹ تہِ برونٛہہ کَران بَڑٕ کٲرۍگَرَن حمایت فیسَلٹیٖز ٲسۍ دِوان وٕنکٮ۪ن چھُنہٕ سُہ قٕصَے ییٚتہِ وٕنکیٚس چھُ مطلب چھُنہٕ کار چھُنہٕ وٕنکیٚس کِہینۍ ٹوٹلی چھُ وۄنۍ بِچار مجبوٗر أسۍ ییٚتہِ نَس بِہِتھ مجبوٗر نَتہٕ چھُنہٕ کار اَسہِ چھِ سوسایٹی ییٚتہِ جِناب کارخان 30 چھِ 50 چھِ اَسہِ اگرے کینٛہہ جایا میلیا اَسہِ کینٛہہ ہیلپا میلیا أسۍ تہِ کَرو لول یَتھ کارَس أسۍ تہِ پَکناوو یہِ برونٛہہ Subscribe to our channel and push the bell icon to get video notifications on your smartphone.